بِبِ زینبس برونٛہہ کنہِ، دپٮ۪س، بادشاہ بٲے، از ونے بہٕ تورُک حال پانہٕ۔ از ونے بہٕ تورُک حال پانہٕ۔ مےٚ نا چھَنہٕ پتہ، مےٚ نا چھَنہٕ پتہ۔ اسہِ ہا چھُ امتیاز روٗدمُت یہِ۔ ییٚمہِ ساتہٕ اسہِ واو پٮ۪وان چھُ، اسہِ نا چھُنہٕ پتہٕ پانس تام روزان۔ أسۍ ونو یی، یہِ پیوٚو واو اسہِ۔ أسۍ ونو یی، یہِ لوٗس آفتاب سون۔ مگر دوستدارو، اتھٕ کٔڑِو نٮ۪بر، دوٚپُس، خدایا، قسم چھُے تِمن لفظن ہُنٛد، تِمن مواعظن ہُنٛد، یِم مواعظ أمۍ دُنیاہس منٛز حیٲتی منٛز کٔرۍ۔ قسم چھُے جناب زینب سُنٛد۔ پروردگارا، أمۍ سٕنٛز قبر کر پُرنوٗر۔ آمین۔ با غلامانِ حضرت عباس محشوٗر۔ آمین۔ دوستدارو، تُہۍ صرف کانٛہہ، یہِ کیُتھ گژھِ، تیُتھ گژھِ، بہٕ وَنہٕ پانَے۔ پھیران نیران زُو وٕچھو۔ ساسا دٔپۍتوم ملنا۔ وٕنکٮ۪ن مےٚ بُتھِ آو دوٗرا اکھ دۄکھ۔ موٗل جیٚمۍ بد بادن لایس زہر کر تل موٗل۔ خوٗنس اندر دیٖنٕکۍ سربازن، اکھ جملہٕ ونہٕ بہٕ، تُہۍ تھٲیِو ذہنس منٛز۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم کوٚرُکھ عرض، یا رسول اللہ، یا رسول اللہ، امیر المومنین چھُ بے قرار۔ فرمٲیش کوٚرنکھ زنان پیغمبر، دوٚپُکھ کیٛازِ؟ دوٚپُس، أمِس حض چھُ پاے نازنیٖنس، أمِس حض چھُ تیٖر پیوست گوٚمُت۔ اتھ چھا علاجا کینٛہہ؟ رسول اللہ فرماوان، اتھ چھُ علاج۔ یہِ دی نہٕ اتھٕ لاگنہٕ۔ عرض کوٚرُکھ علاج، دوٚپُکھ، یہِ دی نہٕ اتھٕ لاگنہٕ۔ عرض کوٚرُکھ علاج، دوٚپُکھ، اکھ علاج۔ ییٚلہِ امیر المومنین نمازِ منٛز مس گژھِ، مصروف گژھِ، محو گژھِ، ییٚلہِ تِم پرن ایاک نستعین، گٔژھۍزیو تہٕ یہِ تیٖر کٔڑۍزیو۔ کتھ چھم بدل تۄہہِ ونان۔ یہِ چھم شیٚچھ تۄہہِ ونان۔ عزادارو، ییٚلہِ امیر المومنینس یہِ تیٖر کوٚڑُکھ پایہِ نازنیٖنس منٛز، مُلزِمن ووٚن، دوٚپُن، یہِ مارُن چھُ سہل۔ کیٛازِ؟ أچھ گٔے یَلہٕ سارنٕے۔ دوٚپُکھ، ہے، یہِ سہل چھُ مارُن، ییٚمِس نَے چھَنہٕ سٲزشٕے کَرٕنۍ، یَتھ نَے چھُنہٕ سقیٖفَے بُلاوُن۔ دوٚپُکھ، تیٚلہِ کیٛاہ چھُ کَرُن؟ دوٚپُکھ، ییٚمِس نہٕ پَے لَگہِ نٮ۪مازِ دوران مےٚ کوٚڑُکھ تیٖر، أمِس کَتہِ لَگہِ پَے مےٚ ترٛووُکھ سرحدس؟ أمِس کَتہِ لَگہِ پَے؟ تیٚلہِ کیٛاہ کَرو؟ بَس۔ دپان علی مرتضیٰ سٕنٛدِ روزدار پان۔ لرِ لرِ اوس پھیران شاہ لرِ۔ میون دب دیوانہٕ۔ ژٕ دِ صرف کَن۔ بہٕ تھاو، صبر، صبر، صبر۔ بہٕ تھاوو گۄڈَے ؤنِتھ۔ اَتھ کیٛاہ چھےٚ بیٚیہِ ہَن؟ حسابِ کِتاب وَنان، علی مرتضیٰ درٛاے ییٚمہِ دُنیا، لیل پیٚیہِ کَرٕنۍ جناب زینب۔ مگر دوستدارو، بلایہِ لگو چشمہٕ بنٛدو۔ اَتھ چھِ بیٚیہِ ہَن۔ عزادارو، ییٚلہِ ؤنِو، ضروٗری چھُنہٕ اِستاد وۄتھُن، صرف کٔرۍزِ وَدُن۔ حضرت زینب سۭتۍ یِمن مُصیٖبتن، اَمے مرگہٕ سۭتۍ بیٖبی زینبس مالیُن آو سورانے۔ اَمے مرگہٕ سۭتۍ۔ صبر، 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 صبر۔ تُہۍ بِہِو، بِہِو پتھر، بِہِو پتھر۔ اَنہٕ مرگہٕ پتہٕ ووٚتھنَس دا قرار جناب زینبس۔ اَنے۔ پننِس بابس۔ میانہِ بابہٕ، توے ٲس یہِ راتھ، راتھ ٲس یہِ نیٖن جلدی۔ گرا اوسُکھ أکِس جایہِ گژھان، گرا بیٚکِس جایہِ گژھان۔ یہِ اوس نہٕ تسلی دِوان یِمن اولادن، وۄنۍ سمکھِو نہٕ مےٚ زانٛہہ۔ یہِ اوس نہٕ توے کران۔ عزادار، بس۔ یِم چھِ زٕ مُلاقات حضرت زینب سٕنٛدۍ، یِم کرٛیٖٹھۍ ٲسۍ۔ مطلب، مےٚ چھُنہٕ ساروی ہُنٛد وَنُن، اکھ ہا وَنہٕ بہٕ بس۔ اکھ اوسُکھ تَمہِ ساتہٕ، ییٚلہِ جناب سید شہداء سٕنٛدِس تَتھ کُلِس نزدیٖک آیہِ۔ تَتھ کُلِس نزدیٖک آیہِ۔ ییٚتہِ وٕچھُن امام حسینُن کُل تہِ، ییٚتہِ وٕچھُن امام حسینُن سر تہِ۔ اَتھ کیٛاہ اوس؟ وٕچھِو، یِہوے چھُ سبب، یِہوے چھُ سبب۔ توے چھُ اَتھ وَنان حضرت زینب أمِس کلیٖم زٮ۪و مُترتم۔ کلیٖمس چھُنہٕ معنی صرف کتھ کرونُے یوت کینٛہہ، کلیٖم گوٚو زخمی تہِ۔ بہٕ چھَس وَنان حضرت زینب، دَپان چھَس، بایہِ، بہٕ چھَس زانان، حضرت موسیٰ تس ہسا ترٛووُکھ دزوُن نار، تس ترٛووُکھ تس کَنے زٮ۪و، مگر مےٚ حض کٔلرٲو زٮ۪و بٲے دۄکھن۔ مےٚ حض کٔلرٲو زٮ۪و یِمو سِتمو تہٕ دۄکھو۔ مگر روزدارو، ییٚلہِ اَتھ کُلِس نزدیٖک آیہِ، کیٛاہ کوٚرُن؟ ووٚتھنَس اَتہِ بۄن وسکھ نا بیٚنہِ لٲگۍ۔ اے جوانو، اے کُس روزِ پتھر بِہِتھ؟ تُلِو دادر کُلِس۔ بجے یِیہِ یَتھ جایہِ نٮ۪ماز باجماعت پرنہٕ۔ 1:30 بجے گژھِ ییٚتٮ۪ن نٮ۪ماز باجماعت۔ 1:30 بجے گژھِ ییٚتہِ نٮ۪ماز باجماعت۔ نٮ۪ماز اختتام سپدنہٕ پتے گژھِ جلوس کِس صوٗرتس منٛز جنازے شریف روانہٕ آستان شریفس منٛز۔ 1:30 بجے، برابر 1:30 بجے گژھِ ییٚتہِ باجماعت نٮ۪ماز یی ادا کرنہٕ، 1:30 بجے یتھ جایہِ۔ جماعت سپدنہٕ پتے، نٮ۪ماز ادا سپدنہٕ پتے گژھِ جنازے مقدس روانہٕ آستانہ شریفس کُن، مگر جلوس کِس صوٗرتس۔ نمازِ جنازہ چھُ آستانس پٮ۪ٹھ تٔتی باغس منٛز۔ ہدیے جناب زینب کبریٰ سلام اللہ علیہا صلوات۔ اللہم۔ بہٕ کرٕ، دِمہٕ دعوت ذاکر محمد شفیع بیمنا، تِم یِن، تِم کرن ییٚتٮ۪تھ پنُن خراج عقیدت پیش۔ اَمہِ پتہٕ۔